अभी हम अमर सिंह क्लब में मौजूद हैं। इससे पहले भी एक लाइव सेशन हमने आप तक पहुंचाया, जहां जीएन वार साहब, जो प्राइवेट स्कूल एसोसिएशन के प्रेसिडेंट हैं, उन्होंने बात की। ये इस क्लब में तीसरा सेशन हुआ डिजिटल एडिक्शन पे। इससे पहले दो सेशन हुए, जहां रिनाउंड साइंटिस्ट, डॉक्टर्स, जो मैटर करते हैं लोग, जो सोसाइटी में जिनकी से है, वो लोग यहाँ आए थे। और इस वक्त एक सीनियर मोस्ट साइकेट्रिस्ट हमारे साथ मौजूद हैं, डॉक्टर मुश्ताक मरगूब साहब। इनका काफ़ी कंट्रीब्यूशन है सोसाइटी में, काफ़ी हद तक इन्होंने काम किया है और ये हमारी साइकी को समझते हैं, खास तौर पे कश्मीर के लोगों की। लेकिन मुश्ताक साहब, बहुत शुक्रिया अपना वक्त देने के लिए। یِتھ پٲٹھۍ اَسہِ حظ کَتھ کٔر، یہ اوس اسپیسیفکلی ٹو چلڈرن۔ اس سے پہلے جو دو سیشنز تھے، وہاں ہم سب لوگوں کو ایڈریس کر رہے تھے، لیکن جب ہم بچوں کی بات کرتے ہیں، آپ ایک سائیکیٹرسٹ ہیں، آپ اس علم کو بہت بہتر طریقے سے سمجھتے ہیں۔ ایڈکشن آج کے وقت میں، جب ہم ہر طرف گیجٹ سے گھرے ہوئے ہیں، یہاں ہم اپنے بچوں کو کیسے دور رکھ سکتے ہیں اس چیز سے؟ جی ہاں، دیکھیے، کسی بھی چیز سے دور رہنے کے لیے یا کسی کو رکھنے کے لیے ضروری ہے کہ اس میں آپ خود تن من دھن سے شامل ہو جائیں، کوئی بھی قدم ہو۔ اور جب ایسی کوئی بات ہے جس میں ایک لت پڑ جاتی ہے، ایڈکشن پڑ جاتی ہے، ہیبٹ بن جاتی ہے، تو اس کا مطلب ہے کہ یہ معاملہ سیریس معاملہ رہتا ہے۔ اس میں ہاف ہارٹڈ ایفرٹ سے کچھ نہیں حاصل ہوتا ہے۔ اس لیے ظاہر ہے کہ اگر ہم آج بچوں کی بات کر رہے تھے، جو ہمارا مستقبل ہے، تو ان کو بہت سارے اور بھی مسائل ہیں، حالات دنیا کے اپنے، کیونکہ کمپٹیشن کا سلسلہ جو ہے وہ الگ ہے، اور پرائیورٹیز جو ہیں ماں باپ کے لیے بھی، ماں باپ بھی بیچارے بکھرے بکھرے سے۔ پہلے ایکسٹینڈڈ فیملیز ہوتی تھی، ایک بفر سسٹم رہتا تھا، نرچرنگ ہوتی تھی بچوں کی، وہ اس طریقے سے نہیں ہوتی ہے۔ پھر جب یہ بیہیویئرل ایڈکشن کی بات، یہ اس میں آئے گا جو آپ یہ کرتے ہیں، یہ بیہیویئرل ایڈکشن، مطلب نہیں تو آپ سبسٹنس ڈپینڈنس ہے، سبسٹنس ایڈکشن کی بات کرتے ہیں، جو ڈرگس وغیرہ، جو کشمیر پھر بدقسمتی سے اس کی بھی ایک بہت بری مثال ہے۔ لیکن یہ ایڈکشن ورلڈ اوور بھی ہے، دنیا میں ہے، اور اس پہ کافی کچھ، مطلب یوں سمجھ لیجئے، ایک تحقیق بھی اور انٹروینشن کے لیے، روکنے کے لیے تدابیر بھی کیے گئے ہیں، لیکن اتنے کارگر نہیں ہو رہے ہیں جتنے ہونے چاہیے تھے۔ جی۔ تو یہاں میں آپ کو ایک منٹ کے لیے روکوں گا، جہاں اس سے پہلے جب ہم نے رازدان صاحب سے بات کی، وہ بھی ایک بہت سینئر نیورولوجسٹ ہیں، وہ بھی اس علم کو سمجھتے ہیں۔ تو انہوں نے کہا کہ جب بچوں کی بات آتی ہے تو 4 سال تک انہیں فون یا ایسی کوئی چیز بالکل بھی نہیں دینی چاہیے۔ تو وہ ان کا کہنا ہے۔ اور اوور آل اگر ہم دیکھیں، آج بچہ شاید 1-1.5 سال کا ہی ہوتا ہے، اسے یہ ٹیکنالوجی کے بارے میں ایک اڈلٹ سے زیادہ علم ہوتا ہے۔ لیکن اگر ہم اسے سائیکیٹری کے لحاظ سے دیکھیں، سائیکی بیہیویئر ایشو کے حساب سے دیکھیں، کیا ایک چھوٹے بچے کو جو 2 سال، 3 سال، 4 سال کی عمر کا ہے، کیا اس کے ذہن پہ، اس کے اوور آل بیہیویئر پہ ان گیجٹس کے ایکسس یوز سے کچھ اثر پڑتا ہے؟ جی، شدید اثر پڑتا ہے۔ جیسے کچھ چیزیں ہیں جو آپ ماپ تول سکتے ہو، جیسے آپ MRI کرو گے یا باقی چیزیں، لیکن چونکہ انسان کا وجود جو ہے وہ جسم تک محدود ہی نہیں ہے، اس کا اصلی جو وجود ہے وہ اس کا نفسیاتی وجود ہے، سماجی وجود ہے اور روحانی وجود ہے۔ ان چیزوں سے دیکھا گیا ہے کہ ان سارے چیزوں پہ برا اثر پڑتا ہے۔ بلکہ یہ ہے کہ یہ ڈیولپمنٹل فیزز ہوتے ہیں، جیسے 6 سال کی عمر تک آپ دیکھیں تو ایک بچے کی شخصیت بنتی ہے، وہ شخصیت، اس کی جو پرکھ پہچان، زندگی، اپنے بارے میں، دنیا کے بارے میں، وہاں سے آپ سمجھ لیجئے اس کی جڑیں پڑ جاتی ہیں، اور کل کو جب وہ گرو ہو جاتا ہے، وہی جڑیں کل کو پنپتی ہیں۔ جی۔ تو اس لیے یہ جو آپ کہتے ہیں، ہمارے پاس بہت سارے ایسے ماں باپ آتے ہیں، 2 سال کا، 3 سال کا بچہ، جس کو انہوں نے ہاتھ میں یہ تھمایا ہوتا ہے فون، جی۔ اور اس کا اثر یہ ہوتا ہے، ہم ان کو پوچھتے ہیں، کیونکہ ایک اٹینشن ڈیفیسٹ جو لاسٹ ٹائم بھی میں تھوڑا دیکھ رہا تھا، یہاں بات ہوئی تھی، اٹینشن ڈیفیسٹ جو ہائپر کائنیٹک ڈس آرڈر ایک بچوں میں کامن رہتا ہے، یہ موبائل کا فون جو ہے، اس کے یوز سے ان چھوٹے بچوں کی جن کی آپ نے بات کی، جی۔ ان میں بڑھ جاتا ہے، بلکہ انڈیوس ہوتا ہے۔ اس کا مطلب یہ ہے کہ ماں باپ آتے ہیں، یہِ حض اوس نہٕ صحتٕے کران۔ اچھا۔ ہے، یہِ حض اوس واریاہ نرم۔ مگر ڈاکٹر صٲب، وۄنۍ حض چھُ یہِ سخت تیز مزاج، یہِ حض چھُنہٕ أکسٕے جایہِ بیٚہان، یہِ حض چھُ چیٖز پھٕٹراوان، یہِ حض چھُ ہُمِس تہِ دَکہٕ دِوان۔ اور اس کے ساتھ ساتھ بیٚیہِ ما چھُس کانٛہہ چیٖز؟ نہ حظ، اگر نہٕ فون دِموس، یہِ حظ چھُ گژھان بالکل اَپسیٹ۔ فون دیٖتوس، یہِ حظ چھُ بیٚہان پَتہٕ ژھۄپہٕ کٔرِتھ۔ أکسٕے جایہِ۔ تو یہ ہمارے روٹین میں کوئی بھی سائیکیٹرسٹ، کوئی ماہر نفسیات آپ کو بتائے گا، ہاں، یہ پرابلم ہمارے یہاں بڑی ہے۔ اور اس کے ساتھ ساتھ اب اتنا ہی نہیں ہے، یہ تو آپ امیڈیٹلی دیکھ رہے ہیں۔ جو ہماری پریشانی اور ہمارا جو کنسرن ہے، جب یہی بچہ بڑا ہوگا، کیونکہ اس کا اٹینشن سپین کم ہوتا رہتا ہے، یہ اسی کا نہیں ہے، یہ اب اوور آل ماحول میں ہوا ہے کہ فون نے یہ کاٹ لی ہیں، جسے آپ کہتے ہیں جو اس طریقے کی آپ سماجی جو کنیکشنز ہمارے ہیں، یا یوں سمجھ لیجیے کہ انسان ایک ایموشنل بینگ ہے، ایموشن سے ہم کنیکٹ ہوتے ہیں، اور ہماری اسپیشل جو ایموشنل ایک، مطلب، مجھے کیا ہوا، جو اپنی، یتھ أسۍ پنٕنۍ پٲرۍ زان ونو، یِمن چھُ سۄ تہِ کم گژھان۔ ییٚلہِ زن دُنیاہس منٛز بوٚڑ بارٕ اکھ مُصیٖبت حظ چھُ وٕنکیٚن کہِ پٔتمٮ۪ن 5 ؤرین منٛز چھُ گوٚمُت 5% کھۄتہٕ زیادٕ یِہے ایموشنل انٹیلیجنس یتھ ونو أسۍ۔ یہِ گژھِ، لوٗکھ گژھن اتھ واقف، یِتھ پٲٹھۍ I کیوٗوَس سٲری چھِ، سٲری سکوٗل بچہِ سونٛچان I کیوٗوَس پٮ۪ٹھ کوٚت چھُ سُہ کھسان، 90% چھُ۔ یہِ I کیوٗوٕے یوت چھُنہٕ بکار لگان کِہیٖنۍ، یہِ چھُ وٕنکیٚن تحقیٖقن تہِ ہوومُت کہِ امہِ سۭتۍ چھُ سُہ، مٲنِو، مٲلی حسابس منٛز برونٛٹھ پکان، میتھمیٹِکل حساب، مگر بحیثیت انسان سُہ کیٛاہ چھُ پننہِ خٲطرٕ، سُہ چھا پنٕنۍ جذبات ہٮ۪کان سمجھِتھ، سُہ چھا بیٚیہِ سٕنٛدۍ جذبات ہٮ۪کان سمجھِتھ، تِم جذبات سمجھِتھ چھا سُہ بڑٕ تِتھ پٲٹھۍ ہٮ۪کان تٔمِس سۭتۍ ڈیٖل کٔرِتھ، چاہے مول موج آسہِ، چاہے نیٚبرِم دُنیا پگاہ بچس آسہِ، یا پانس شرارت کھسہِ، یا پانس پریشٲنی گژھِ، سُہ چھا اتھ مُتعلق تتھ سۭتۍ کنیکٹڈ روزان کِنہٕ سُہ چھُ صرف جسمٲنی جبلت یِم تٔمِس چھِ، حیوٲنی جبلت چھِ، أتھۍ پتہٕ دورِ منٛز پتہٕ پتہٕ روزان۔ فونن کٔر بدقسمتی تِتھٮ۪ن چیٖزن آبیٲری، یتھ منٛز حیوٲنی جبلت برونٛٹھ کُن چھِ یِوان زیادٕ، سیلف سینٹرڈنیس چھُ، یہِ چھُ تحقیٖقن ہوومُت۔ یہِ چھُ برینس منٛز، وۄنۍ چھِ ونان برینس منٛز ییٚلہِ کنیکشن ونیکشن تہِ چھِ وٕچھان، تِم چھِ ییٚمہِ سۭتۍ ڈِسٹارٹ گژھان۔ بلکہِ، ہاں۔ ییٚلہِ أسۍ ییٚتہِ چھِ کٔشیٖرِ منٛز کَتھ کَران، أسۍ چھِ وٕچھان ڈِپریشن تہٕ اینزایٹی چھِ وِد ٹایم گرو گژھان، یہِ چھِنہٕ کَم گژھان کینٛہہ۔ تۄہہِ نِش تہِ چھِ واریاہ پیشنٹ یِوان، یِمن یِہے شِکایت چھِ آسان۔ کیٛاہ فون یا ایڈِکشن، کانٛہہ تہِ ڈِجِٹل ایڈِکشن، پھر چاہے وہ سوشل میڈیا آسہِ، پتہٕ سُہ آن لاین شاپنگ آسہِ، گیمنگ آسہِ، گیمبلنگ آسہِ، کُنہِ تہِ فارمہِ منٛز ڈِجِٹل ایڈِکشن، کیا یہ چیز بھی اینزائٹی یا ڈپریشن انڈیوس کرتا ہے یا اسے بڑھاوا دیتا ہے؟ یہِ حظ چھُ اہم سوال۔ اتھ پزِ ہر کٲنٛسہِ شٲمِل گژھُن۔ یہِ نہٕ کانٛہہ مٲہِر چھا یا کانٛہہ کُنہِ جایہِ چھا، یہِ چھُ، this concerns every human being۔ وٕچھِو، یا چھُ سُہ اکھ فرد گرُک ییٚلہِ سُہ چھُ کُنہِ نتہٕ کُنہِ رولس منٛز، یا چھُ زیُٹھ بحیثیت مول، بحیثیت پیٚتٕر، بحیثیت ماس، بحیثیت بیٚیہِ کینٛہہ بیٚنہِ، یِم چھِ سورُے، ہر کانٛہہ چھُ اتھ منٛز شٲمِل۔ تہٕ ڈیفِنِٹلی ییٚمہِ سۭتۍ ییٚلہِ نہٕ اکھ أکِس سۭتۍ سُہ تعلُقُے روٗد ییٚمیُک، ییٚلہِ بٔڑۍ سُنٛد یہِ رول ماڈل چھُ یہِ بچہِ وٕچھان، یہِ چھُ قۄدرٔتی دپان کہِ، مطلب، یہِ چھُ نارملایز گوٚمُت۔ یہِ فون رٹُن، اگر یِتھ پٲٹھۍ سجسٹ چھُ یِوان کرنہٕ ییٚتہِ تہِ آو، مطلب، کہِ اِمِجیٹ کینٛہہ سٹیپس گٔژھۍ تِتھۍ واتٕنۍ یتھ تحت یہِ، مطلب، مٲنۍ تو تُہۍ فون کم از کم گرِکۍ دپان، ییٚمہِ ساتہٕ بتہٕ وتہٕ کھٮ۪مو، تمہِ ساتہٕ نہ سا تھاوو نہٕ کِہیٖنۍ، یہِ ہسا چلاوو نہٕ۔ یا شام کہِ ٹایمہٕ پتہٕ چلاوُن۔ آیڈِیلی گژھِ نہٕ یہِ چلاونَے یُن حظ، کیٛازِ شام کہِ ٹایمہٕ بڑٮ۪ن تہِ چھُس بہٕ ونان۔ اچھا۔ کیٛازِ یہِ چھُ وٕچھنہٕ آمُت کہِ یِتھ پٲٹھۍ تُہۍ 4x4 کانٛہہ چیٖز چلٲیِو نا گٲڑۍ حظ، پتہٕ دٔپِو تُہۍ، "آ، مےٚ ہسا دِژ اتھ برٛیک"، یہِ رُکہِ أتھی، سُہ چھُنہٕ رُکان، سُہ چھُ تلاطُم تُلان، یا چھُ کینٛہہ نتہٕ کینٛہہ پتہٕ برابر چھُ انسان سٕنٛدِس برٛینس تہِ تی گژھان۔ اگر تُہۍ ژیر تام فون چھِو کران، سلیپ ڈسٹربنسز چھِ ونان، باڈی چھِ تباہ گژھان، بیٚیہِ کینٛہہ چیٖز چھُ گژھان، مگر یہِ چھُنہٕ پتہٕ وسان امی ساتہٕ۔ تہٕ تُہۍ شۄنٛگِو تُہۍ ژو بِسترس منٛز، اتھ چھُ پراسیس کرنس پتہٕ برٛینس لگان 2 گٲنٛٹہٕ، 4 گٲنٛٹہٕ لگان، ییٚمہِ ساتہٕ یہِ بیس لاینس پٮ۪ٹھ۔ تِژھ گۄڈے چھُ اَسہِ یہِ آفتاب گاشہِ بجایہِ اَسہِ یِم آرٹیفِشل گاش تھوٚومُت، ییٚمہِ سۭتۍ اَسہِ فِزیالجی چینج چھِ کٔرمٕژ باڈی ہٕنٛز۔ پتہٕ ییٚلہِ یورٕ موبایل تہِ وۄنۍ گوس، یہِ چھُ بالکل ڈیفِنِٹلی واریاہو رنٛگو یِم جسمٲنی تکلیٖف چھِ، تِمن تہِ دِوان وُتِش، تہٕ یِم چیٖز گٔے ٲسۍتھٕے۔ مگر فِکر مندی ہٕنٛز چھِ یہِ کتھ کہِ سماج یِتھ پٲٹھۍ پتہٕ کنیکٹڈ اوس، ییٚلہِ نہٕ تِم کنیکشن یِمن زیادٕ روزن حظ دٔرۍ۔ مطلب، أسۍ چھِنہٕ اِموشنلی اکھ أکِس سۭتۍ کنیکٹڈ کینٛہہ۔ آسٕنۍ گٔژھۍ۔ مگر دۄہ کھۄتہٕ دۄہ۔ سُہ کتہِ روزو وۄنۍ؟ وٕچھ حظ، یاربل کاکٕنۍ ٲسۍ برونٛٹھ آسان، وانہٕ تھرِ پٮ۪ٹھ اوس کانٛہہ بیٚہان، تِم ٲسۍ رِلیکس، تِم ٲسۍ واش کڑان پننٮ۪ن اتھٕ سۭتۍ۔ آز چھُنہٕ گرس منٛز کڑان کانٛہہ، سۄ کٔمنِکیشنٕے چھَنہٕ۔ ہُہ چھُنہٕ ہُمۍ سُنٛد سمجھان، فونسٕے یوت پٮ۪ٹھ چھُنہٕ، وۄنۍ چھِنہٕ اَسہِ سۄ پٲرۍ زانٕے۔ کہِ ییٚلہِ یِمہو، گرٕ یی ہے، موٚزوٗر یی ہے گرٕ، یا کانٛہہ کاربٲرۍ یی ہے، یا بیٚیہِ کانٛہہ یی ہے گرٕ، گرٕ اوس گرٕ آسان۔ گرس منٛز ٲسۍ نہٕ نیٚبرِم دُنیا اژان پتہٕ کِہیٖنۍ۔ آز حظ چھُ وۄنۍ تُہۍ دُنیا سورُے ژانان، دعوت دِتھ چھُ وۄنۍ ژانان، یہِ برابر چھُ وۄنۍ ژانان۔ گوٚو اِنٹرفیرنس، نتہٕ ٲسۍ دپان، یہِ ہسا چھِ پرایویسی۔ آز کۄس پرایویسی چھِ؟ تُہۍ نَے چھِو نہٕ پانے تھاوان پرایویسی، بچہِ کیٛاہ پرایویسی تھاوِ؟ بیٚیہِ چھُ مےٚ بوٚڑ یہِ وَنُن کہِ ییٚلہِ نہٕ مٲلِس ماجہِ تہِ یِمن کنیکشن چھُ روزان، آز چھُ پاسوٲرڈن ہُنٛد رٮ۪واج۔ ییٚلہِ پتہٕ ناراض ہیوٗ چھُ أمِس باسان، مےٚ نسا کٔر نہٕ مٲلۍ یا ماجہِ کتھ 2، 3، 4 ؤرین، 5 ؤرین، یُتھُے سُہ 12 وُہُر، 14 وُہُر، سُہ چھُ پننِس دپان پاس وٲرڈ، لٔگۍ پاس وٲرڈن پٮ۪ٹھ پاس وٲرڈ، ہُمِس تہِ پاس وٲرڈ، ییٚمِس تہِ پاس وٲرڈ، یِم چھِ ٹوٹلی ڈسکنیکٹڈ۔ پردہ، ایک بیریئر کریٹ۔ بیریئر جی، کمیونیکیشن کا بیریئر ہی رہتا ہے۔ یُس چیٖز تُہۍ ونان چھِو، کیٛاہ یہِ چھا یِم ایلیمنٹس خاص طور پٮ۪ٹھ شُرٮ۪ن منٛز یا یِم چھِ بڑٮ۪ن منٛز تہِ گژھان؟ فونٕکۍ یِم ایڈوٲرس اِفیکٹس چھِ حظ، یِم چھِ، وٕچھِو، اگر فونہٕ بغٲر، مطلب، بٔڑۍ زن وٕچھن حظ، مطلب، آپ دیکھیں گے، اس کا یہ نہیں ہے، یہ کسی بھی، مطلب، یِتھ پٲٹھۍ اَسہِ کانٛہہ تہِ ڈسکوری اکھ گٔے یا کینٛہہ گٔے، تَمہِ سۭتۍ بجلی چھُ، بیٚیہِ کانٛہہ چیٖز چھُ، یہِ برابر چھُ، ہیٚکہِ یِتھَے پٲٹھۍ یہِ گٔژھِتھ، برابر یہِ گیجٹ تہِ یوٗز۔ مگر یُس یَتھ منٛز سۄ لِبرٹی ہِش روٗز، ہر کٲنٛسہِ پننٮ۪نٕے اَتھن منٛز روٗد اَمیُک یہِ سورُے سلسلہ چلاونُک۔ اور یہ اگر آپ دیکھیں گے، یہ کمپنیز جو چلاتی ہیں، یہ ایپس ہوتے ہیں، اس پہ کافی ریسرچ، اس میں نیورو سائنٹسٹ انگیج کر دیتے ہیں، ژٕ وَن یہِ کِتھ پٲٹھۍ گژھِ ہُک زیادٕ۔ آپ دیکھ لیجئے، جب بھی یہ پروگرامز وغیرہ جو بڑے بڑے کمپنیز بناتے ہیں، انٹرنیشنل کمپنی ہے، وہاں یہ بھی اسٹڈی کرتے ہیں، اور ادروائز لوگوں کو لگتا ہے یہ ایپلیکیشن چاہے فری، وہ فری نہیں ہوتی ہے، وہ آپ کو دیکھ کے آہستہ آپ کا ٹائم اس میں جاتا ہے، پھر آپ کیلکولیٹ کر لیجئے اس میں کتنا ہوتا ہے، مگر أمِس چھُ باسان، اینڈ ساتھ میں اس میں ایڈکشن کا پوٹینشل آلریڈی ہوتا ہے، تو وہ ایڈکشن بڑھتا رہتا ہے۔ اور یہ جو فون وغیرہ کا ہے، ابھی اس فیز میں ہے کہ فون کِس تہِ ونوا أسۍ ایڈکشن امہِ حسابس منٛز یُس یتھ گژھان چھُ، لیکن گیمنگ فون کے ذریعے ہوتی ہے۔ گیمنگ ایڈکشن اسٹیبلشڈ ہے اب جو ہماری کلاسیفکیشن سائیکیٹری آن لائن شاپنگ، آن لائن ساری چیزوں پہ یہ اپنا وقت صرف۔ ابھی آگے جو ہے فون کے ساتھ ہی نہیں، even sports, can you believe it? اس کو بھی، کیونکہ برین کے کچھ حصے ایسے ہوتے ہیں جن کو وہ لت پڑ جاتی ہے، باقی چیزوں کو نیگلیکٹ ہو گئے اسی کی طرح۔ اور کچھ لوگ آ رہے ہیں، وہ کہتے ہیں، "نہ حظ، امہِ بغٲر اندِ نہٕ کِہیٖنۍ، ییٖتِس کالس بہٕ۔" ڈاکٹر صٲب، ییٚلہِ أسۍ ڈِجِٹل ایڈکشن چھِ کتھ کران، أزکِس وقتس منٛز چھِ کینٛہہ تِم نوکری تہِ یِم فُلی ڈِپینڈنٹ چھِ لیپ ٹاپس سۭتۍ یا فونس سۭتۍ۔ اگر أسۍ وٕچھو، سافٹ ویئر انجینئرز آسن یا تِم لُکھ یِمن کنٹِنیوسلی 10 گٲنٛٹن، 12 گٲنٛٹن چھُ لیپ ٹاپ چلاوُن، کیٛاہ تِم تہِ چھا پتہٕ ایڈکشن زُمرس منٛز یِوان کِنہٕ نہ؟ تِم چھِ استعمال کران، اکھ پراپر استعمال کران، لیکن اپنی زندگی کا یا اپنے دن کا 50 ٹو 60% حصہ وہ اس چیز کی طرف دیتے ہیں۔ کیا ان پہ بھی یہ سارے چیزوں کا اثر ہوتا ہے؟ وٕچھِو حظ، وٕچھِو حظ، اَتٮ۪تھ چھُ یہِ توازُن سان، ییٚلہِ تُہۍ کانٛہہ تہِ استعمال کٔرِو، کانٛہہ تہِ چیٖز حظ، تۄہہِ آسہِ گۄڈَے پَتہ کہِ یہِ چھُس بہٕ ییٚمہِ ساتہٕ کران، یہِ ترٛاوٕ بہٕ، اَتٮ۪تھ گژھِ نہٕ ایڈکشن۔ ایڈکشن چھِ ییٚتٮ۪تھ پلیجر، یِم سرکٹس چھِ تِم، اَمہِ منٛز ما چھُ، یہِ چھُو تُہۍ لیبر کران۔ گوٚو اگر تُہۍ ییٚمہِ ذٔریعہٕ کانٛہہ لیبر ایکٹیویٹی چھِو کران، أرنِنگ چھِو کران یا کِہیٖنۍ، سُہ یی نہٕ تَتھ زُمرَس منٛز۔ سُہ یی نہٕ کینٛہہ۔ تہٕ مگر کیٛاہ ایڈوٲرس اِمپیکٹ چھا اَمِکۍ تہِ؟ ڈیفِنِٹلی، تٔمۍ سُنٛد صحت چھُ خراب گژھان، بلکہِ چھُ وۄنۍ یہِ تہِ یِوان رِکمنڈ کرنہٕ کہِ اگر کٲنٛسہِ ٹیبلَس پٮ۪ٹھ یِتھ پٲٹھۍ واریاہ چھِ کران حظ، البتہ یُس یہِ راتَس پَتہٕ سٲنۍ لٔڑکہٕ ییٚتہِ یا تِم بَچہِ چھِ روزان راتَس ہُشار، سُہ چھُنہٕ اَتھ منٛز فِٹ گژھان، مطلب میڈِکل حِسابَس منٛز کِہیٖنۍ کہِ تَمہِ سۭتۍ نہ سا گژھِ نہٕ کِہیٖنۍ، تَمہِ سۭتۍ ڈِواسٹیشن گژھان۔ یہِ چھُ واریاہ اِمپاٹنٹ، اَسہِ چھِ واریاہ لٔڑکہٕ کورِ یِم نایٹ شفٹ چھِ کران، یِمن یوٗ ایس کمپنی چھِ، مگر ییٚتہِ چھُ آسان نایٹ تَمہِ وِزِ۔ تِم ییٚلہِ کٲم چھِ کران، تِمن کیٛاہ چھِ سایکی پہ انہیں کیا اثر پڑتا ہے؟ ریسرچن چھُ ہوومُت کہِ تِمن چھِنہٕ صرف یہِ گژھان سایکولوجِکلی یوت کہِ ڈِپریشن گژھٮ۪کھ، اینگزایٹی گژھٮ۪کھ، اِرِٹیبِلٹی گژھٮ۪کھ، تِہنٛز باڈی تہِ چھِ گژھان واریاہن حظ کرٛانِک، یِم نان کمیونِکیبل ڈِزیٖزز چھِ یا باقٕے چیٖز چھِ، یَتھ منٛز اِمیوٗنِٹی کَمپرومایز چھِ گژھان، تِمن چھِ اِنفیکشنز تہِ ہٮ۪کان زیادٕ گٔژھِتھ، مگر یِم زَن نان کمیونِکیبل ڈِزیٖزز مےٚ ؤنۍ، اِوٕن یِہٕنٛز چھِ روزان تِمن پَتہٕ زیادٕ، مطلب، چھِ سُہ تِمن منٛز گژھان، ییٚمہِ سۭتۍ تِہٕنٛز زِندگی خطرَس منٛز پٮ۪وان۔ Before we conclude, just two small questions. اَکھ یہِ کہِ اَسہِ چھُ وٕچھمُت کہِ ییٚتہِ کٔشیٖرِ منٛز چھِ وۄنۍ پارکِنسنز تہِ وٕچھنہٕ یِوان۔ کیا کہیں نہ کہیں وہ چیزیں جو اس سے پہلے ہم ایک پرٹیکولر ایج گروپ میں دیکھتے تھے، اس کا کچھ ایسا خطرہ ہے ہماری ینگ جنریشن میں؟ وٕچھِو حظ، ییٚلہِ أسۍ پارکنسونین یا نیورولوجِکل ڈِس آرڈرن، ماشاء اللہ، اوترٕ اوس ڈاکٹر سُشیٖل رازدان صٲب، تہٕ نیورولوجی، بہٕ چھُس دَپان، سایکیٹری ہٕنٛدۍ چھِ اَسہِ بالخصوٗص کٔشیٖرِ منٛز تیٖتۍ اِشوٗ، یِم أسۍ فونَس سۭتۍ وابستہٕ گَرٕ چھِ پھٕٹان۔ یِم بٲژ نیران برونٛٹھ کُن حظ، یِم لۄکٕٹۍ بَچہِ ییٚلہِ آسان، یِہُنٛد بٲژتون کیٛاہ آسہِ پَتہٕ پَگاہ؟ ییٚلہِ نہٕ یِمَن بِچارَن پَتہٕے آسہِ، اوپ ژوپُے آسہِ گوٚمُت، وۄکیبلری آسہِ یِمَن چیٖزَن ہٕنٛز کہِ کٔمنِکیشنُک، اِموشنل کٔمنِکیشن کیٛاہ گٔے، سوشل کٔمنِکیشن کیٛاہ گٔے، سوسایٹی خٲطرٕ یورٕ دِنُک سلسلہ کیٛاہ چھُ۔ ییٚلہِ سُہ آسی نہٕ، ہُم حظ گٔے آرگٔنِک چیٖز، یِم أسۍ جانوَرَس تہِ مینو تُلو، تَلہٕ سا أمِس چھا نیورولوجی ہٕنٛدِس یَتھ حِصَس گوٚمُت، أسۍ وَنو MRI کوٚرُس یا کمزوری وٕچھِس، یہِ ہسا چھُس نیورولوجِکل یہِ ڈِس آرڈر۔ یِم چھِ تِم ڈِس آرڈر یِم ژوٗرِ چھِ، مگر اِنسانٕے یوت چھِ گژھان۔ تہٕ اِنسانٕے یوت چھِ یِم سۄ اِنسٲنیتٕکۍ تِم سورُے یُس تٔمِس پرواز کرنُک سُہ سلسلہٕ اوس، عظمت ٲس، تِمن چیٖزن پٮ۪ٹھ اکھ حرف اَنان۔ گوٚو، اگر سکوٗلن منٛز تہِ أسۍ وٕچھو، ییٚتہِ چھِ سکوٗلن منٛز اَسہِ واریاہ بچہِ یِم مُبتلا چھِ ڈِپریشنس منٛز، اینگزایٹی منٛز، ایڈجسٹمنٹ ریلیٹڈ اِشوٗزن منٛز، پیرنٹسن چھِ گرِ آسان اِشوٗز، تِم بِچٲرۍ، نہ حظ، تِم پیرنٹس تہِ چھِ اِشوٗ بِچارٕ کران کیری، تِمو وٕچھُے نہٕ سکوٗن زانٛہہ بچپنس منٛز تہِ برونٛٹھ کُن۔ آز تِمن ہُہ پرٛٲنۍ بیگیجز چھِنہ تِمن لٔگتھٕے۔ گوٚو، اگر تِمن سُہ اینگر، ایگریشنُک کانٛہہ تہِ ایلمنٹ چھُ، بچہِ چھُ زانان یہِ چھُ نارملٕے آسان۔ پٮ۪ٹھٕ چھُس فون ژٹان پتہٕ بیٚیہِ ہن کنیکشن، یُس تٔمِس ہاوِ ہا، نہ، نہ، یہِ چھُنہٕ آسان کرُن، سوشلی چھُنہٕ یہِ ایپروٗوڈ کِہیٖنۍ، یا ہُمہِ حسابہٕ چھُنہٕ کینٛہہ، ییٚمِس گژھِ دُکھ ییٚمہِ سۭتۍ۔ یا ہر کانٛہہ چھُ پنٕنۍ پنٕنۍ کتھا کران، پتہٕ چھُ سُہ پننہِ خۄد غرضی منٛز باسان تٔمِس، پننہِ اتھ کوکوٗنس منٛز، پننہِ اتھ گۄژِ منٛز باسان تٔمِس، نہ، یِہُے چھُ ٹھیٖک، یہِ چھُ سورُے ٹھیٖک، أسۍ سٲری دپان، آ، ٹھیٖک ٹھاک ہے۔ مگر فونُک چھُ اکھ رول اتھ ددارٕ واتناوان، مگر تَمہِ بدلہٕ گوٚو نہٕ فون تھاوون أسۍ قصوٗروار۔ یہِ چھُ فون استعمال کرن وٲلۍ سُنٛد قصوٗر، اگر سُہ تَمہِ حسابہٕ کران چھُ، بحث حساب، آ، تہٕ یہِ چھُ دِوان پتہٕ پننِس پانس امیُک شکار گژھنہٕ۔ یِتھ پٲٹھۍ کانٛہہ تہِ چیٖز، اگر تُہۍ مٲنِو ڈایٹی تہِ کانٛہہ کھیٚیہِ حظ، تیوٗتاہ زیادٕ کھیٚیہِ کانٛہہ تہِ تَمیُک، سُہ ٲسۍتن خبر کوٗتاہ طاقتور تہِ، سُہ ہیٚکہِ تٔمِس بٮ۪مار کٔرِتھ۔ تِتھَے پٲٹھۍ چھُ فونُک تہِ، اگر امیُک ایکسیسِو یا اِریشنل یوٗز چھُ گژھان، یُس نہٕ رِکمنڈڈ چھُ، سُہ کرِ تٔمِس بٮ۪مار سُہ۔ آخر میں ڈاکٹر صاحب، کیا سلیوشن ہے؟ امیڈیٹ سلیوشن کیا ہیٚکو أسۍ کٔرِتھ امیڈیٹلی؟ لانگ ٹرم پلان ہیٚکن واریاہ ٲسِتھ، مگر امیڈیٹلی کیا پزِ اَسہِ کرُن؟ وٕچھِو حظ، یہِ چھُ قابلِ بڑٕ ستایش تہٕ یہِ چھُ کمنڈیبل یُس زن یِمو اٹیمپٹ کٔر ییٚتہِ۔ تَلہٕ أسۍ کرہوکھ سینسِٹایز۔ مطلب، یُتُے یوت ہیٚکہِ گٔژھِتھ کہِ سوسایٹی ہیٚکن یِم سینسِٹایز، أسۍ ہیٚکو پننہِ پننہِ حساب سینسِٹایز۔ سوسایٹی چھُنہ پانہٕ سنبھالُن۔ پتہٕ چھُ یہِ سورُے۔ یِمو کٔر یہِ میسیج ییٚتٮ۪تھ، اتھ تحت یُس زن آز تُہۍ وٕچھِو کنسنسس ہیوٗ گوٚو کہِ بچن ہٕنٛدِ خٲطرٕ کیٛاہ گژھیو۔ گۄڈٕنیتھٕے شارٹ ٹرمس منٛز أسۍ وٕچھو، یہِ ہسا چھو کرایسس ہِش ہٮ۪وان بنٕنۍ۔ یہِ چھا ضروٗری اتھ دِمو سہلاب، سٲری پٲٹھۍ کھسہِ سارنٕے تہٕ پتہٕ دپن رُکاو؟ یِمو دوٚپ، نسا وٕنکٮ۪ن ما آسہِ اتھ علاج أتتھٕے، دِمہو نہٕ یہِ ایڈکشن، نتہٕ چھا ییٚتہِ کم ایڈکشن، یتھ دِمہو نہٕ ایڈکشن بننہٕ۔ ہر کانٛہہ مول موج کرِ ہا پنُن رول ادا۔ یِم انسٹیٹیوشنز چھِ، ایجوکیشنل انسٹیٹیوشنز، تِم کرن، مگر اکھ أکِس چھِنہٕ تانہٕ دِنۍ اتھ منٛز حظ کِہیٖنۍ۔ ہُہ کرِ ییٚمِس حوالہٕ، یہِ کرِ ییٚمِس حوالہٕ، بیٚیہِ کرٕ بہٕ دوٚیِم چیٖز اتھ منٛز۔ اتھ ٹرٛنٛگلس منٛز ییٚلہِ تہِ أسۍ وٕچھو، چاہے دُنیاہس منٛز، چاہے کٔشیٖرِ منٛز، مول موج چھُ ونان ٹیٖچر، ٹیٖچر چھُ ونان مٲلِس ماجہِ ہیوٗ کِہیٖنۍ۔ سۄ عوام یُس دٔچھُن کھووُر، سُہ چھُ ونان یِمن دۄشوٕنی۔ مگر اتھ ٹرٛنٛگلس چھُ پٮ۪ٹھ کنہِ بیٛاکھ اکھ بوٚڑ اکھ شریٖک، یُس مٲلِس ماجہِ تہِ مٲنِو تُہۍ کفالت ہِش مٲنۍتوس یا تٔمِس سہوٗلیتُک اکھ سامان میسر چھُ کران، یُس سکوٗل وٲلِس تہِ کران چھُ، سُہ گوٚو اکھ سرکار، سرکارٕکۍ کارند، سرکارچہِ پالسی۔ تِم کٔرِنۍ اَتھ نرچرنگ دۄشوٕے سایڈو۔ تُہۍ وٕچھِو، یہِ ٹرٛنٛگل گژھِ کمپلیٖٹ، تیٚلہِ گژھِ، نتہٕ چھُ ہُم بناوان پالسی، سۄ چھِنہٕ گراؤنڈس پٮ۪ٹھ گژھان امپلمنٹٕے۔ سکوٗل وول چھُ پنٕنۍ کِنۍ ٹراے کران، سُہ چھُنہٕ ہُمِس سۭتۍ گژھان کِہیٖنۍ۔ ہُہ چھُ دپان حظ، أمِس چھِ کاوسلر، وۄنۍ کٔرِنۍ یہِ۔ مٲلِس ماجہِ ہُنٛد رول ما کرِ، تِم دُعا ما کرِ أمِس کاوسلر؟ تہِ چھُنہ مٲلِس ماجہِ پانے کرُن۔ سُہ کرِ دُعا تٔمِس تٔتھۍ مُتعلق، یہِ تٔمِس باسہِ بچس چھِ مےٚ ڈِفکلٹی، بچس چھُ مےٚ یہِ الجھن۔ بیٚیہِ گژھِ، یہِ چھُ جبلت اکھ، اتھ چھُنہٕ دیُن پھٕٹنہٕ، اتھ چھُنہٕ دیُن ختم گژھنہٕ اتھ جبلتس کہ نرچرنگ کے لیے ہمارے کریئٹر نے، اللہ نے ہمیں وہ چیزیں دی ہیں۔ اگر آپ یوز کسی بھی چیز کو، یہاں جسم کو بھی چیز استعمال نہیں کرو گے، بازو کو آپ ایک مہینہ یوز مت کر لیجیے، سوکھ جائے گی۔ صحیح۔ برین کی تو بات ہی نہیں ہے۔ اگر ہم صرف انہی چیزوں کو استعمال کرنے بیٹھے، یعنی ہم میں صلاحیتیں ہیں، ہمیں صحیح ڈائریکشن میں، صحیح سمت میں استعمال کرنے کی ضرورت ہے۔ جی، انسان کو جو چیزیں انسان بناتی ہیں، اگر وہ ساری صلاحیتیں استعمال نہیں ہوتی ہیں تو وہ ناپید ہو جائیں گی۔ جی۔ اور وہ کہیں آپ کو نہ امیزون سے ملیں گی، نہ آپ کو ڈیجیٹل کہیں سے وہ مل سکتی ہے۔ تو اس لیے وہ خسارہ ہوگا، وہ انسانیت کا خسارہ ہوگا۔ اور اسی لیے یہ جو آج کی محفل تھی اور یہ تین سیشنز اس کے ہوئے ہیں، تو یہی اب بدقسمتی یہاں میں پھر وہی کہوں گا، 40-45 سال کا سلسلہ جو میں وہ اکیلا ہی پھر چلنا پڑتا ہے کہیں نہ کہیں، اب سماج میں کوئی نہیں آ رہا ہے یہاں، تو یہ بھی ان کے گلے ایسے نہیں پڑنا چاہیے، ہے یہ ہسا کوٚر یِمو، وۄنۍ چھِ ٹھیکہٕ دار اَمِکۍ یِمَے۔ نہیں، اپنا اپنا رول۔ ان کا یہ رول تھا کہ پلیٹ فارم پہ لایا، بات کی، جو سارے اسپیشلسٹ یا اس کے ایکسپرٹس ہیں، ان سے، ان کا وہ ڈسٹل کر کے ایک میسج ہے۔ یہ میسج عوام نے اپنانی ہے، جس میں مطلب ہر کوئی شامل ہے، ہر کوئی، every person who is breathing here in Kashmir is a stakeholder, is a partner to this, and he has to carry it forward. چلیے، thank you so مچ مشتاق صاحب۔ سو یہ تھے ڈاکٹر مشتاق مرغوب، اور یہ آج کی جو کانورسیشن آپ نے دیکھی ڈیجیٹل ایڈکشن کے حوالے سے تھی۔ ان کے پوائنٹس، ان کی کانورسیشن کو بغور سنیں، آپ کے تمام تر لوگوں کے لیے کافی فائدہ مند ہوگی۔ ابھی کے لیے اتنا ہی، باقی تمام معلومات کے لیے آپ بنے رہیں کشمیر لائیو کے ساتھ۔